حوضِ کوثرٕچ تریش کٔرۍ زِ عطا۔ تِمن سۭتۍ تھٲیزِ جنت۔ آمین۔ آمین۔ اللہ، ییٚتہِ کٔڑۍ زِ نہٕ خٲلی۔ اللہ، ییٚتہِ کٔڑۍ زِ نہٕ خٲلی۔ ییٚتہِ نیرو نہٕ أسۍ، اللہ۔ اَسہِ چھِ مٲلۍ ماجہِ اولاد پنٕنۍ ٹٲٹھۍ، مگر تِمو کھۄتہٕ چھُکھ ژٕ ٹوٹھ۔ اگرچہِ أسۍ نابکارٕے چھِ، مگر ژٕ چھُکھ اَسہِ ٹوٹھ، اللہ۔ چون دربار ترٛاوو نہٕ أسۍ۔ اللہ، چون دربار ترٛاوو نہٕ أسۍ۔ الابواب مغلقہ کلہا، سٲری دروازٕ چھِ بنٛد، مگر چون دروازٕ چھُ پرٛٮ۪تھ ساتہٕ یَلہٕ۔ أسۍ چھِ وٕنکیٚس چٲنِس دروازس پٮ۪ٹھ آمٕتۍ۔ اے دروازٕ کہِ مٲلِکہٕ، ژٕ چھُکھ وَنان، ادعونی، چٲنۍ کٲم چھِ یِنۍ، میٲنۍ کٲم چھِ دِنۍ۔ ییٚمہِ دروازٕ پٮ۪ٹھ کٔڑۍ زِ نہٕ خٲلی۔ اللہ، ییٚتہِ تہِ نیرو أسۍ خٲلی۔ آز کر سانٮ۪ن زخمن مرمت، سانٮ۪ن دادٮ۪ن دِ شفا۔ اللہ، بے ہدایتن کر ہدایت۔ یِم حرام کھٮ۪وان، تِمن دِ حلال کھٮ۪نُک توفیق۔ یہِ اُمت بناوُن اکھ اُمت۔ اَسہِ بناو پانہٕ ؤنۍ نم تہِ ماز۔ اَسہِ دِ پنٕنۍ بچہِ عظیٖم قاری، حافظ، عالم بناونُک توفیق۔ حٲفظن کٔرۍ زِ رٲچھ، قارین کٔرۍ زِ رٲچھ، علماء ربانینن کٔرۍ زِ رٲچھ۔ اللہ، رٕتٮ۪ن ڈاکٹرن کٔرۍ زِ رٲچھ۔ پروردگارا، سانٮ۪ن مالٮ۪ن ماجٮ۪ن دیٖزِ شفا۔ سانٮ۪ن گرن منٛز یِم تہِ بٮ۪مار چھِ، یتھ جماعتس منٛز کانٛہہ بٮ۪مار، اے بٮ۪مارن بلراون والہِ، بٮ۪مارن بلراون والہِ، أڑۍ تھٔکۍ وٕنۍ ٹیسٹ کٔرۍ کٔرۍ، ریٖلہٕ کٔرۍ کٔرۍ۔ اللہ، ژٕ چھُکھ تِمن زانان، ژٕ چھُکھ سیکنڈن منٛز شفا دِنہٕ وول۔ آز چھِ أسۍ چٲنِس بٔڑِس ہسپتالس منٛز آمٕتۍ۔ اللہ، ییٚتہِ چھَنہٕ ٹیکنالوجی ہٕنٛز ضروٗرت، سفٲرشی تہٕ چِٹھٮ۪ن ہٕنٛز ضروٗرت۔ اللہ، اگر ژٕ یژھکھ، سارے بٮ۪مارن کرکھ شفا۔ آز کر بٮ۪مارن شفا۔ شُگر بٮ۪مٲرۍ چھِ ییٚتہِ عام۔ اللہ، تِمن سوز شفا، تِمن کر شفا۔ یِمن سحر چھُ، جِنُک کانٛہہ مسلہٕ چھُ، نظرِ بد چھُ، اللہ، تِمو مُصیبتو نِش۔ اللہ، مےٚ چھِ تِم لۄکٹی جِگر پٮ۪وان یاد، یِم چھۄرٕ چھۄرٕ چھِ یِمو تکلیٖفو سۭتۍ کران۔ ژٕ چھُکھ زانان، زانہِ سۄے جاے یَتھ نار آسہِ۔ اللہ، تِہِنٛدۍ ستم کاس آز، تِہِنٛدۍ غم کاس آز، آز کٔرۍ زِ سٲنۍ غم۔ اللہ، سون دُنیا کٔرۍ زِ آباد، سون ٲخرت کٔرۍ زِ آباد، سون مرُن بنٲے زِ مومن مرُن۔ مرنہٕ وِزِ کٔرۍ زِ کلمہ طیبہ عطا۔ اللہ، مرنہٕ وِزِ کٔرۍ زِ کلمہ توحید عطا۔ سانہِ قبر بنٲے زِ روضۃ من ریاض الجنہ۔ رسول اللہ صلی اللہ علیہ وسلم سٕنٛز شفاعت کبریٰ کٔرۍ زِ عطا۔ ربا، تِہنٛز حوض کوثرٕچ تریش کٔرۍ زِ عطا۔ تِمن سۭتۍ تھٲے زِ جنت۔ آمین۔ اللہ، بظٲہِر چھِنہٕ سون کردار تِمن لایق چھِنہٕ أسۍ۔ مگر ژٕ وٕچھ پننٮ۪ن خزانن تہٕ رحمتن کُن۔ تِمن لایق چھِنہٕ أسۍ بظٲہِر۔ اَسہِ تھٲے زِ تِمن سۭتۍ جنت الفردوسس منٛز، صحابہ کرامن سۭتۍ، پننٮ۪ن اُمت چٮ۪ن ماجن سۭتۍ۔ اللہ، اَسہِ تُلزِ پننہِ ماجہِ عائشہ صدیقہ سۭتۍ، فاطمہ زہرا سۭتۍ۔ اللہ، جہنمُک نار کٔرۍ زِ اَسہِ پٮ۪ٹھ حرام۔ یتھ جماعتس منٛز، سٲرسٕے اُمتس منٛز اگر کٲنٛسہِ غُربت آسہِ، تٔمۍ سُنٛد غُربت کٔرۍ زِ دوٗر۔ اللہ، یِم سٲری دۄیہِ خٲر کٔرۍ زِ قبوٗل، یہِ منٛگنہٕ روٚس سُہ کٔرۍ زِ اورے قبوٗل۔ وآخر دعوانا أن الحمد لله رب العالمين.